اما یُس اتھ منٛز آیت شریفس منٛز نقطہٕ چھِ، زینت تہٕ مسجد، یِمن دۄن لفظن پٮ۪ٹھ کرو تھوڑا۔ گۄڈنیُک چیٖز چھُ اتھ منٛز خدا فرماوان کہِ مزین کر پنُن پان۔ کِتھ پٲٹھۍ کر مزین؟ کِتھ پٲٹھۍ بناو زینت؟ مثال، ییٚمہِ ساتہٕ انسان خاندرس پٮ۪ٹھ کُنہِ جایہِ گژھان چھِ، یہِ کیٛاہ چھِ کران؟ نٔوۍ پلو لاگان، پنُن پان سجاوان۔ یہِ چاہے زٔنۍ چھِ، چاہے مرد چھِ، یہِ چھُ پنُن پان سجاوان، زیٖنت کران پننِس پانس۔ اگر أمِس نٔوۍ پلو آسن نہٕ کینٛہہ، بلکہِ پرٛٲنی پلو چھِ یہِ چھلناوان، تِمن پتہٕ استری کران، پریس کران، سجاوان اصل پٲٹھۍ، پتہٕ وۄتھان تہٕ گژھان سالس۔ یِتھے پٲٹھۍ چھُس خدا صٲب تہِ ونان، خذوا زینتکم، پنُن پان کر مزین، کر عند کل مسجد، ییٚمہِ ساتہٕ تہِ مسجد ٲسی گژھُن۔ مسجد منٛز کیٛاہ کرنہِ گژھان؟ نماز پرنہِ۔ یعنی مراد اللہ تعالیٰ سُنٛد، ییٚمہِ ساتہٕ ژٕ نماز خٲطرٕ کھڑا گژھکھ، ییٚمہِ ساتہٕ ژٕ نماز پرکھ، ییٚمہِ ساتہٕ ژٕ عبادت کرکھ، تَمہِ ساتہٕ کر پنُن پان مزین، نٔوۍ پلو لاگ۔ اگر نہٕ نٔوۍ پلو چھی، پرٛٲنی پلو، یِمے چھل، کالے کر یِہٕنٛز تیٲری، کالے چھلناو یِم، کالے چھل یِم پانہٕ، صُبحس کرکھ استری، کرکھ اصل پٲٹھۍ، صاف سُتھرٕ پٲٹھۍ وات اتھ مسجد منٛز اور نماز کر قٲیِم۔ یعنی پاک تہٕ پٲکیٖزٕ گٔے۔ وۄنۍ ییٚمہِ ساتہٕ جمعہ آسہِ، أمِس کوٗتاہ تاکیٖد چھُ آمُت، جمعہ دۄہ غسل کرُن، جمعہ دۄہ نم تُلُن، جمعہ دۄہ شیو کرُن، اصلاح کرُن، مس ٲسی زیوٗٹھ، مس کر ژوٚٹ کالے برٛٮ۪سوارِ دۄہ، نم چھی زیوٗٹھ صُبحٲے تُل، غسل کر، پنُن پان کر پاک تہٕ صاف تہٕ مطہر بناو پنُن پان۔ کیازِ؟ ژےٚ چھُے جمعہ دۄہ گژھُن نمازِ۔ چون دۄہ گژھِ نہٕ جمعہ تہِ آسُن تِتھے پٲٹھۍ کینٛہہ۔ ژےٚ یِم پلو مٔزوٗرۍ ٲسی لٲگِتھ، ژٕ یتھ حالس منٛز مٔزوٗرۍ اوسُکھ، ژٕ یتھ حالس منٛز گرِ شٔنگِتھ اوسُکھ، ژٕ یتھ حالس منٛز دۄہس گرِ پھیران اوسُکھ، تٔتھۍ حالتس منٛز، تٔتھۍ صوٗرتس منٛز، تٔتھۍ لباسس منٛز، تِمنٕے پلون منٛز گژھکھ نہٕ ژٕ نماز تہِ پرٕنۍ کِہیٖنۍ، بلکہِ نمازِ وِزِ گژھی ژےٚ آسُن پاک تہٕ پٲکیٖزٕ تہٕ بہتریٖن لباس لٲگِتھ۔ تاکہ امام حسن مجتبیٰ فرماوان، اللہ جمیل، خدا صٲب چھُ خوٗبصوٗرت، ویحب جمال، سُہ چھُ خوٗبصوٗرتی پسند کران۔ ژےٚ چھُے خدایس سۭتۍ کلام کرُن، ژےٚ چھُے خدا صٲبٕنۍ عبادت کرٕنۍ، ژٕ کر پنُن پان ظٲہِر مزین، یعنی پلو لاگ صاف، پلو لاگ پاک، نیک پلو لاگ، اصل پلو لاگ، تاکہ ژٕ کرکھ خداے سٕنٛز عبادت۔ گوٚو اکھ زیٖنت۔ دوٚیِم زیٖنت کیٛاہ چھِ وَنان خۄدا صٲب؟ دوٚیِم زیٖنت چھِ وَنان، مُزین کر پَنُن پان، ییٚمہِ ساتہٕ نٮ۪مازِ خٲطرٕ نیرَکھ، عطر لگاو پننِس پانَس، خوشبوٗ لگاو پننِس پانَس۔ وۄنۍ اگر نہٕ ژٕ عطر ہٮ۪کَکھ لگٲیِتھ، خوشبوٗ ہٮ۪کَکھ لگٲیِتھ، سۭتۍ تُل یہِ عطر، سۭتۍ تُل یہِ خوشبوٗ۔ ییٚمہِ ساتہٕ نٮ۪مازِ لٔگۍ، رژھ ہنا مَتھ پانَس یا مَتھ یَپٲرۍ کُنہِ جایہِ۔ ییٚمہِ ساتہٕ ژٕ نٮ۪ماز شروٗع کَرَکھ، ییٚمہِ ساتہٕ ژٕ اللہ اکبر کَرَکھ، چانہِ ٲس بدبوے نیرِ۔ مگر ییٚمہِ ساتہٕ ژےٚ خوشبوٗ ٲسی لگٲومٕتۍ، ملک چھِ فخر کران، خۄدا صٲب چھُ أمِس اِنسانَس پٮ۪ٹھ فخر کران، یُس اِنسان پنُن پان مُزین کرِ، صاف سُتھرٕ پلو لاگہِ، عطر لگایہِ، خوشبوٗ لگایہِ اور نٮ۪مازِ خٲطرٕ گژھِ کھڑا۔ وۄنۍ اگر کٲنٛسہِ عُذر آسہِ، میٲنۍ پٲٹھۍ مےٚ چھِ الرجی گژھان، بہٕ چھُس نہٕ لگاوان عطر کِہیٖنۍ تہِ، مےٚ گوٚو معموٗلی کُنہِ مُشِک، مےٚ چھِ گژھان الرجی۔ کانٛہہ چھُ آسان الرجِک پیشنٹ، أمِس چھَنہٕ ہٮ۪کان، أمِس چھَنہٕ ضروٗری یہِ لگاوُن عطر۔ چنٛگَس نٮ۪ماز کٔر، گوٚو یہِ مُزین، یعنی پَنُن پان۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ نٮ۪ماز خٲطرٕ کھڑا گژھکھ، ٹوٗپۍ لاگ کَلَس۔ ییٚمہِ ساتہٕ جُمعہ وٲتِتھ نٮ۪ماز خٲطرٕ کھڑا گژھکھ، ریشَس کر کنگوٗ، مستَس کر کنگوٗ۔ اگر نہٕ ٹوٗپۍ لاگَکھ، مستَس کر کنگوٗ، اَتھ ریشَس کر کنگوٗ۔ یوٗتاہ ژٕ اَتھ کنگوٗ والَکھ، تیوٗتاہ چھُ چانہِ خٲطرٕ یہِ عبادت یِوان شُمار کرنہٕ۔ ییٚمہِ ساتہٕ یہِ وضوٗ کرکھ، آب وۄتھرٲوزِ نہٕ کینٛہہ، آب تھاو یِتھَے پٲٹھۍ، ییٖتِس کالَس یہِ أدرار ژےٚ بُتھِس پٮ۪ٹھ چھی، ییٖتِس کالَس یہِ أدرار یہِ نَرٮ۪ن پٮ۪ٹھ چھی، اَتھَن پٮ۪ٹھ چھی، توٚتامَتھ چھِ ملائکہٕ استغفار کران اور توٚتامَتھ چھِ ژےٚ یِوان عطا کرنہٕ۔ دوٚیِم چیٖز یُس اَتھ منٛز اللہ تعالیٰ چھُ وَنان کہِ ژٕ کر پَنُن پان مُزین، زیٖنت دِ پننِس پانس۔ اور بیٛاکھ چیٖز مُزین، آداب الصلاۃ، یِم ہیٚچھ، احترام مسجد تہٕ احترام مصلیٰ۔ ییٚمہِ ساتہٕ ژٕ جاے نماز ترٛاوکھ، اصٕل پٲٹھۍ ترٛاو جاے نماز، یہِ جاے نماز چھلناو، یہِ جاے نماز کر پاک، سجدٕ گاہن تھاو اصٕل، تسبیحن تھاو اصٕل، دعاہٕچ کتاب تھاو اتٮ۪ن۔ اور ییٚمہِ ساتہٕ خۄدا صٲبٕنۍ ذِکِر کرکھ، اتھ مُصلیٰ ہس پٮ۪ٹھ بیٚہہ آرام سان، نہ کہِ مُصلیٰ ہس پٮ۪ٹھ آسکھ ہپٲرۍ آسکھ باقٕے کامہِ تہِ کران، بلکہِ اتٮ۪ن گژھکھ ژٕ خۄدا صٲبس سۭتۍ آسُن ذِکِر کران۔ گوٚو اکھ چیٖز مُزین۔ دوٚیِم چیٖز، یعنی یہِ چھُ أمِس اکھ چیٖز، یعنی پنُن پان مُزین کرُن، یعنی پلو لاگٕنۍ ٹھیٖک، عطر لگاوٕنۍ، کنگوٗ کرُن، غسل کرُن، ریش شیرٕنۍ، مس شیرُن، چھُ جمعہ دۄہ تاکیٖد آمُت کرنہٕ۔ باقین نمازن منٛز تہِ، مگر جمعہ دۄہ چھُ زیادٕ تاکیٖد آمُت کرنہٕ، چوٗنٛکہِ یہِ چھُ جمعہس گژھُن۔ ژےٚ چھے جمعٕچ نماز پرٕنۍ۔ دوٚیِم زیٖنت کیٛاہ چھِ؟ المال والبنون زینة الحیاة الدنیا۔ اے بنی نوع انسان، مےٚ کوٚرُے ژےٚ مال عطا، مےٚ کوٚرُے ژےٚ اولاد عطا، یِم بناو پننہِ خٲطرٕ زینت الحیاة الدنیا، دُنیاہس منٛز بناو پننہِ خٲطرٕ زینت۔ کِتھ پٲٹھۍ؟ ییٚمہِ ساتہٕ مسجد گژھکھ، ییٚلہِ یہِ نماز پرکھ، جمعہ نماز گژھکھ، اتھ چندس منٛز تھاو پونٛسہٕ۔ ییٚمہِ ساتہٕ نماز مۄکلاوکھ، فقیٖر آسہِ، أمِس کر، أمِس دِ خداے سٕنٛدِ وتہِ منٛز کینٛہہ۔ اگر کانٛہہ اتٮ۪ن مستحق چھُ، أمِس دِ، مستحقس کر عطا۔ توے اوس جناب رحمت للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم زمانس منٛز اگر کانٛہہ مستحق آسہِ ہا، یہِ اوس گژھان برونٛہہ کُن رسول اللہ صلی اللہ علیہ وآلہ وسلمس نِش، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس مستحق، مےٚ حض چھِ ضروٗرت۔ پیغمبر رحمت حضرت محمد صلی اللہ علیہ وسلم اوس تھوٚد وۄتھان، اَمہِ پتہٕ اوس اعلان کران، أتھیو أمِس کٔرۍزیو اَتھٕ روٚٹ، أمِس چھِ ضروٗرت۔ جمعس نیرِتھ پونٛسہٕ تُل ضروٗر چندس منٛز، تاکہِ مستحق، یُتھ نہٕ ژٕ شرمندٕ گژھکھ۔ مستحق اگر ژےٚ کُن اَتھٕ پھٲلایہِ، أمِس دِ، أمِس کر عطا۔ اور تاکہِ ییٚمہِ ساتہٕ محتاج تہٕ فقیٖر اَمہِ چانہِ مالہٕ منٛز حق رٹن، ضروٗریات رٹن، یہِ بنہِ چانہِ خٲطرٕ زیٖنت۔ قرآن چھُ ونان، المال والبنون زینة الحیاة الدنیا، یہِ بنیو ژےٚ زیٖنت، یہِ بنیو ژےٚ زیٖنت کمہِ خٲطرٕ؟ حیات الدنیا۔ دوٚیِم چیٖز، والبنون، اولاد۔ ییٚمہِ ساتہٕ اولاد ژٕ وٕچھکھ، اتھ نمازِ گژھکھ، پیشن دِگر پرنہِ، شام خۄفتن پرنہِ، صبح پرنہِ، ییٚمہِ ساتہٕ گژھکھ، یہِ اولاد، یہِ بچہِ پنُن تُلُن سۭتۍ مسجد منٛز۔ جمعہس گژھکھ، یہِ بچہِ تُلُن پنُن سۭتۍ اتھ مسجد منٛز، تاکہِ یہِ ہیٚچھِ آدابِ صلات، یہِ ہیٚچھِ آدابِ مسجد، یہِ ہیٚچھِ آدابِ مجلس۔ مگر افسوس، سانہِ کٔشیٖرِ منٛز اگر بچہِ مسجد منٛز چھُ یِوان، أمِس چھُ لار یِوان کرنہٕ، یہِ چھُ زبردستی یِوان مسجد منٛز کٔڑِتھ ژھٕننہٕ۔ اور ییٚلہِ کٔڑِتھ چھُ یِوان ژھٕننہٕ، یہِ چھُ اَمہِ مسجد نِش متنفر گژھان، أمِس چھِ اَمہِ مسجد ہٕنٛز نفرت گژھان۔ وقت چھُ واتان، ییٚلہِ یہِ بچہِ بوٚڑ چھُ گژھان، یہِ مول موج چھُ پتہٕ گژھان، مولوی صٲب، مولوی صٲب، دعا کر تہٕ مےٚ نہ حض بچہِ نمازٕے پران۔ پیٖر صٲب، تَلَس تٲویٖز دِ، یہِ نہ حض نمازٕے پران، یہِ نہ حض مسجد گژھان، سٲری بچہِ حض گژھان مسجد۔ مگر خدا چھُ ونان، اے انسان، مےٚ ووٚنُے نا ژےٚ، خذوا زینتکم۔ مےٚ ووٚنُے نا ژےٚ، المال والبنون زینة الحیاة الدنیا۔ ییٚمہِ ساتہٕ ژےٚ أمِس تربیت اسلامی ٲسٕے کرٕنۍ، مسجد اوسُے یُن۔ ییٚمہِ ساتہٕ ژٕ تَتھ مسجد منٛز، ییٚمہِ ساتہٕ ژےٚ أمِس تربیت اسلامی سۭتۍ سۭتۍ آداب اسلام، آداب زندگی، آداب بندگی، آداب مسجد، آداب محفل ٲسٕے تعلیٖم دِنۍ، تَمہِ ساتہٕ دِژ تَس دیٖنٕچ تعلیٖم۔ تَمہِ ساتہٕ دیُتُس موبایل اکھ گٲنٛٹس راتھ چلاو، مگر موبایل ترٛووتھس نہٕ کینٛہہ، پتہٕ مسجد منٛز تہٕ کوٚرتھن واپس۔ حالانکہ مسئلہ شرعی چھنہٕ بچس کِہیٖنۍ۔ اگر بچہِ یہِ ادرار تہِ کرِ مسجد منٛز، کٕہٕنۍ تہِ پرواے چھنہٕ۔ بوٚڑ اگر مسجد کرِ نجس، حرام چھُس، اگر لۄکُٹ نجس کرِ، أمِس چھُنہٕ کٕہٕنۍ تہِ شرعی اتھ تکلیف۔ أمِس بزرگس چھُ حرام، یُس بالغ نفر آسہِ، یہِ کرِ مسجد نجس، حرام چھُس۔ بس جمعہس پٮ۪ٹھ بچن گژھِ تاکیٖد کرُن، یُس بالغ بچہِ آسہِ نمازِ جمعہس واتُن۔ جمعہس یومیہ نماز، یِمن پٮ۪ٹھ تاکیٖد کرُن۔ اوے فرماوان خدا صٲب، اے بنی نوع انسان، یِم زٕ چیٖز دِتۍ مےٚ، یِم بناو پننہِ خٲطرٕ زینت الحیات الدنیا۔ مال پاک کر امے صدقات سۭتۍ، مال تُل مسجد منٛز سۭتۍ، مال تُل جمعہ دۄہ سۭتۍ، تاکہِ صدقات خیرات ہٮ۪ککھ کٔرِتھ۔ اور یِم اولاد نِکھ مسجد منٛز، تاکہِ یِمن گژھِ تربیت تِژھٕے، یِم ہٮ۪کن پگاہ کیٛاہ کٔرِتھ؟ یِم ہٮ۪کن نماز پٔرِتھ، یِم ہٮ۪کن أتھۍ مسجد منٛز گٔژھِتھ، یِم ہٮ۪کن یِم آداب صلات، آداب مساجد ہٮ۪کن یِم عطا کٔرِتھ۔ ییٚلہِ نہٕ اَسہِ بچن یِم چیٖز دِتی، پتہٕ چھِ أسۍ بوٚڑ بچہِ گژھان، پتہٕ چھِ آسان واویلا کران کہِ میون بچہِ چھُنہٕ نماز پران کِہیٖنۍ تہِ نہٕ، میون بچہِ چھُنہٕ عبادت کران کِہیٖنۍ تہِ نہٕ۔ مگر أتھۍ سۭتۍ ییٚلہِ اللہ تعالیٰ حُکُم چھُ دِوان کہِ ژٕ کر عبادت، مگر مسجد منٛز کر عبادت، گۄڈٕنیُک حُکُم کہِ عبادت کر۔ کۄس عبادت؟ یعنی اکھ عبادت یِہوٚے نماز۔ مگر أتھۍ مُتعلق چھُ یہِ ونان، یہِ نماز پر ٹایمس پٮ۪ٹھٕے، وقتس پٮ۪ٹھٕے پر، اول وقت پر نماز۔ أسۍ چھِ آسان زٔمیٖنس پٮ۪ٹھ، ہورٕ چھِ آسان گژھان حی علی الصلاۃ، حی علی الصلاۃ، بس تھاوان أتی، توتہِ آسان زٔمیٖن کھنان، پتہٕ دپان اتھ اتھ زِراعتس چھنہٕ برکت تہِ گژھان۔ مگر خۄدا صٲب چھُس ونان، ییٚمہِ ساتہٕ ژےٚ حی علی الصلاۃ اوسُے گژھان، ژٕ گٔیکھا تتھ لبیک کرنہِ، ژٕ چھُکھ یتھ زٔمیٖنس ونان مےٚ گٔژھ برکت گژھٕنۍ۔ توے ونان، یُس انسان اول وقت نماز پرِ اور مقام چھُس، یِہوٚے نماز چھس مقامس پٮ۪ٹھ واتناوان، یِہوٚے نماز چھس برکت کران کارس، یِہوٚے نماز چھس تجارتس، یِہوٚے نماز چھس برکت زندگی، اولاد، سٲرسٕے چیٖزس چھس برکت کران۔ وۄنۍ یُس انسان اول وقت نماز پرِ نہٕ کِہیٖنۍ، وقتس پٮ۪ٹھ نماز پرِ نہٕ کِہیٖنۍ، اور یہِ نماز چھس واپس وۄہ وۄہ کران، اللہ تعالیٰ کٔرۍ مےٚ یِتھے پٲٹھۍ ضایع، یِتھ پٲٹھۍ بہٕ ضایع کٔرتھس۔ گوٚو یِہوٚے نماز چھِ سانہِ خٲطرٕ باعث رحمت تہِ بنان۔ أسۍ اتھ نمازِ حفاظت کرو، اگر نہٕ أسۍ اتھ نمازِ توجہ دِمو، یہِ نماز چھِ سانہِ خٲطرٕ باعث زحمت بنان۔ اوے فرماوان، مزین کٔرِو پنُن پان نماز عبادت خٲطرٕ۔ اور دوٚیِم سٹیپ ونان، مسجد کٔرِو مزین پننہِ عبادتو سۭتۍ۔ اگر ژےٚ نماز چھے پرٕنۍ، اگر ژےٚ عبادت چھے کرٕنۍ، اگر ژےٚ بندگی چھے کرٕنۍ، گرس منٛز کٔرۍ زِ نہٕ عبادت کینٛہہ، گرس منٛز پٔرۍ زِ نہٕ واجبات نماز کینٛہہ، بلکہِ مسجد منٛز گٔژھۍ زِ واجبات نماز پرنہِ۔ پنُن گرٕ بناو مصلیٰ کمہِ خٲطرٕ؟ تہجد خٲطرٕ، نماز شب خٲطرٕ، مستحبات خٲطرٕ، ذکرِ قرآن خٲطرٕ۔ اور ییٚمہِ ساتہٕ وقت وٲتی واجب نماز، واجب نماز پر مسجد منٛز۔ یُتھ نہٕ گرِ پرکھ یہِ مسجد منٛز پرکھ نہٕ نماز کینٛہہ، مسجد منٛز پرکھ نہٕ نماز، گرِ پرکھ نماز، دپکھ نہ وۄنۍ پرٕ بہٕ گرِ، نہ، بہتر چھُ۔ کیازِ؟ اللہ تعالیٰ چھُ فرماوان، ان المساجد للہ، یِم مساجد چھِ، یِم أسۍ مسجد بناوان چھِ، یِم حظ چھِ خداے سٕنٛدِ خٲطرٕ۔ بے شک یِم مسجد دُنیاہس منٛز چھِ، یِم حظ چھِ عبادت خٲطرٕ۔ ژےٚ چھے خداے سٕنٛز عبادت کرٕنۍ، یہِ عبادت کر خداے سٕنٛدِس گرس منٛز، پننِس گرس منٛز مہٕ کر کینٛہہ۔ اگر اَتہِ نمازِ ہُنٛد ثواب اَکُے چھُے میلان، مگر ییٚمہِ ساتہٕ ژٕ مسجد منٛز گژھکھ، یُس قدم ژٕ تُلکھ، سُہ چھُے چانہِ خٲطرٕ استغفار تہٕ باعث رحمت بنان۔ یُس قدم ژٕ اتھ مسجد خٲطرٕ تُلکھ، یُس قدم ژٕ امہِ جماعت خٲطرٕ تُلکھ، اور ییٚمہِ ساتہٕ نماز پرکھ مسجد منٛز پر، پنٕنۍ نماز بناو مسجد ہٕنٛدِ خٲطرٕ زیٖنت، گۄڈٕ بناو پنُن پان زیٖنت لباس سۭتۍ، گۄڈٕ بناو پنُن پان عطرٕ سۭتۍ زیٖنت، اور پننہِ عبادت سۭتۍ بناو زیٖنت کُس؟ مسجد۔ کوتاہ تاکید آمُت کرنہٕ، یُتھ نہٕ گرس منٛز نماز پٔرِو، بلکہِ مسجد منٛز گٔژھِو، مسجد منٛز پٔرِو نماز۔ دپان، فرماوان دوٚیمہِ جایہِ خدا صٲب کہِ تِمے انسان چھِ مسجد کران، تِمے انسان چھِ مسجد آباد کران، تِمے انسان چھِ مسجد گژھان نماز پرنہِ، تِمے انسان چھِ مسجد ہُنٛد توجہ کران۔ یِمن انسانن گۄڈٕنِچ کوالٹی، یِم انسان خدا صٲبس پٮ۪ٹھ ایمان آسہِ۔ یُس نہٕ مسجد گژھِ، خدا صٲب کیٛاہ چھُس ونان؟ ژٕ چھُکھ ونان مےٚ چھُ ایمان خدا صٲبس پٮ۪ٹھ، مگر ایمان چھُے نہٕ خدا صٲبس پٮ۪ٹھ کِہیٖنۍ۔ دوٚیِم چیٖز، تِمے انسان چھِ مسجد گژھان، تِمے انسان چھِ مسجد منٛز واجب نماز پران، تِمے انسان چھِ نماز گژھان مسجد منٛز، یِمن انسانن قیامتس پٮ۪ٹھ ایمان چھُ۔ یُس نماز گژھِ مسجد کِہیٖنۍ، تٔمۍ سُنٛد ایمان، پتہٕ وَنہِ مےٚ چھُ ایمان مسجد پٮ۪ٹھٕے، مےٚ چھُ ایمان خدا صٲبس پٮ۪ٹھٕے، نہ، اَپُز چھُ وَنان۔ بیٚیہِ ترٛیٚیِم چیٖز وَنان خدا صٲب، یُس نماز کرِ قٲیِم، زکوٰۃ دی، خدایس علاوٕ کٲنٛسہِ کھوژِ نہٕ۔ ٲخری چیٖز وَنان، تِم انسان چھِ مسجد آباد کران، تِم انسان چھِ پننہِ نمازِ ہٕنٛدِ ذٔریعہٕ مسجد بناوان زیٖنت، یِمن انسانن خدا صٲبن ہدایت چھِ آسان کٔرمٕژ۔ یِمن انسانن خدا صٲبن ہدایت چھِ آسان کٔرمٕژ، یِم ییٚتہِ تہِ چھِ خداے سٕنٛدسٕے گرس منٛز عبادت کران، خدا چھُکھ یاد، اور ٲخرتس منٛز تہِ چھُ خدا صٲب پتہٕ دپان کہِ تُہۍ چھِو تِمے انسان یِمن مےٚ دُنیاہس منٛز ہدایت اوس کوٚرمُت، اور ٲخرتس منٛز چھُسو بہٕ تۄہہِ مٲلِک لاگان۔ یِم چھِ تِم انسان یِمن خدا صٲب سرٹیفکیٹ چھِ دِوان۔ بس یُس انسان دعویٰ کرِ بہٕ چھُس مومن، یُس انسان دعویٰ کرِ بہٕ چھُس مسلمان، یُس انسان دعویٰ کرِ بہٕ چھُس شیعیان امیر المومنین، مگر مسجد آسہِ نہٕ گژھان کِہیٖنۍ، مسجد منٛز نماز آسہِ نہٕ پران کِہیٖنۍ، خدا صٲب چھُ ونان، ژٕ چھُکھ اپُز ونان۔ اور خدا صٲب چھُ ونان، لعنت اللہ علی الکاذبین۔ اگر ژٕ ونان چھُکھ بہٕ چھُس مسلمان، مےٚ اوسُے حُکم دیُتمُت نماز پر مسجد منٛز۔ اگر ژٕ ونان چھُکھ بہٕ چھُس مومن، مےٚ اوسُے حُکم دیُتمُت پنجگانہ نماز پر جماعتس سۭتۍ۔ اگر ژٕ ونان چھُکھ بہٕ چھُس شیعیان امیر المومنین علی ابن ابی طالب، امام حسین علیہ السلامن میدان کربلاہس منٛز ییٚمہِ ساتہٕ ٲخری نماز ظہر پٔر، سُہ تہِ پٔرٕن جماعتس سۭتۍ، ژٕ کوتاہ توجہ چھُکھ اتھ جماعتس دِوان؟ ژٕ کوتاہ اہمیت چھُکھ اتھ جماعتس دِوان؟ ژٕ کوتاہ اہمیت چھُکھ اتھ مسجد دِوان؟ ژٕ کوتاہ اہمیت چھُکھ اتھ جمعہس دِوان؟ یہِ چھُ مُہِم، زبانہِ سۭتۍ نہٕ کینٛہہ۔ توے فرماوان امام صادق علیہ السلام، اگر تۄہہِ سٲنۍ شیعہ آسنو وٕچھِنۍ، تُہۍ وٕچھزیوکھ نہٕ کلام سۭتۍ، زبٲنۍ سۭتۍ کینٛہہ، بلکہِ تُہۍ وٕچھزیو تِہٕنٛز عمل۔ اگر تِمن عمل سانہِ فرمانہٕ مُطابق ٲسۍ، تِم چھِ سٲنۍ شیعہ عیان۔ اگر نہٕ تِہٕنٛز عمل سانہِ فرمانہٕ مُطابق ٲسۍ، زٲنۍزیو کہِ کلہم من الکاذبین، تِم چھِ سٲری اَپُزے۔ اوے فرماوان ییٚمہِ ساتہٕ بعضے از کینٛہہ اصحاب ٲسۍ گژھان امامن نِش، پتہٕ ٲسِکھ ونان، "أسۍ ہسا چھِ تُہٕنٛدۍ شیعہ"، مگر امام ٲسۍ نہٕ تِمن توجہ کران، امام ٲسۍ نہٕ تِمن توجہ کران، امام ٲسۍ نہٕ تِمن یورٕ واپس ریسپانڈ دِوان۔ کیازِ؟ تِم ٲسۍ دپان، "تُہۍ چھِو زبٲنۍ سۭتۍ سٲنۍ مانن وٲلۍ، عملاً اگر تۄہہِ وٕچھُن چھُ مانن وول کُس چھُ، ابا ذر غفاری، عملاً اگر تۄہہِ وٕچھُن چھُ سلمان فارسی۔" یِم چھِ تِم اِنسان یِم مسجد آباد چھِ کران۔ بس یُس اِنسان مسجد آباد چھُ کران، خۄدا صٲب چھُ رستگار دُنیاہَس منٛز تہِ تہٕ ٲخرتَس منٛز تہِ۔ ژٕ چھُکھ ہدایت یافتہٕ، مگر کینٛہہ اِنسان چھِ تِتھ پٲٹھۍ مسجد آباد کران، ییٚمہِ ساتہٕ تِم پَنُن مقصد مراد آسٮ۪کھ، تَمہِ ساتہٕ تِم گژھن مسجد منٛز۔ مثال کے طور پر کانٛہہ مولوی صٲب آو، وۄنۍ چھُ أمِس پَنُن بُتھ ہاوُن۔ کانٛہہ آغہٕ صٲب آو، وۄنۍ چھُ أمِس مسجد منٛز ضروٗری بُتھ ہاوُن۔ اگر نہٕ مسجد منٛز بُتھ ہاوَس، یہِ وَنہِ صُبحَس، "ہے، ژٕ چھُکھ نہٕ نٮ۪مازٕے کران۔" ضروٗری چھُس بُتھ ہاوُن۔ کیٛازِ؟ برٛونٛہمِس صفس منٛز چھُس بَڑِ کَرُن، "اللہ اکبر"، تاکہِ آواز واتہِ مولوی صٲبَس تام۔ سُہ دَپٮ۪س، "آ، ژٕ اوسُکھ مسجد منٛز۔" دوٚیِم اکھ اِنسان چھُ سُہ مسجد منٛز گژھان، ییٚمِس فتنہٕ آسہِ تُلُن، زٕہٕنۍ تہِ آسہِ نہٕ یہِ مسجد گژھان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ گژھِ، ضروٗری آسہِ کانٛہہ نتہٕ کانٛہہ فتنہٕ أمِس تُلُن۔ یِمن چھِ ونان خۄدا صٲب، یِم چھِ فاسق اِنسان، یِم چھِ مفسد اِنسان، یِم چھِ تِم اِنسان یِم فتنہٕ تہٕ فساد چھِ یتھ دُنیاہس منٛز تُلان۔ یِم فتنہٕ تہٕ فساد تُلنہٕ چھِ اتھ مسجد شریفس منٛز یِوان۔ اور کینٛہہ اِنسان چھِ تِم، وٕچھِو کِتھ پٲٹھۍ چھِ امام اَسہِ یژھناوان، خۄدا صٲب یژھناوان یہِ مسجد ہٕنٛز اہمیت کۭژاہ چھِ۔ کینٛہہ اِنسان چھِ تِم یِم نہٕ پانہٕ تہِ چھِ مسجد گژھان کِہیٖنۍ، باقین تہِ چھِنہٕ وَتھ دِوان توکُن گژھنَس، باقین تہِ چھِ رُکاوان۔ یِمن تہِ وَنان خۄدا صٲب، دَپان، "ومن أظلم ممن منع مساجد الله أن يذكر فيها اسمه۔" امہِ کھۄتہٕ بوٚڑ ظُلم کُس آسہِ أمِس اِنسان سُنٛد؟ خۄدا صٲب وَنان، سورہ بقرہ آیت نمبر 114 منٛز، "ومن أظلم"، امہِ کھۄتہٕ بوٚڑ ظُلم کُس آسہِ؟ یہِ اِنسان کران أمِس اِنسانس سۭتۍ تہٕ خۄدا صٲبس سۭتۍ تہٕ پننِس پانس سۭتۍ، امہِ کھۄتہٕ بوٚڑ ظُلم کُس کرِ؟ "ممن منع مساجد الله أن يذكر"، یہِ چھُ أکِس اِنسانس رُکاوان، یہِ گژھِ ہا مسجد منٛز نٮ۪ماز پرنہِ۔ یہِ چھُ أکِس اِنسانس رُکاوان، یہِ پرِ ہا مسجد منٛز نٮ۪ماز۔ یہِ چھُ أمِس رُکاوان، أمِس اِنسانس، یہِ گژھِ ہا مسجد منٛز جماعت پرنہِ۔ اور خۄدا صٲب چھُس فرماوان، اتھ آیت منٛز زٕ نُقطہٕ فرماوان۔ گۄڈٕنیُک چیٖز فرماوان، تِم اِنسان یِم مسجد منٛز پانہٕ چھِنہٕ گژھان کِہیٖنۍ، باقین تہِ چھِ رُکاوان مسجد منٛز گژھنہٕ، تِم ہسا چھِ اِنسان، مگر چھِ تِم عملاً شیطان۔ اوے ونان تتھ شعرس منٛز تہِ، شکلہٕ چھُس اِنسان مگر اِنسٲنیت نِش۔ یہِ اِنسان پننِس پانس ونان بہٕ چھُس اِنسان، مگر شیطٲنی صفت۔ یِہوے اِنسان أمۍ سٕے مُتعلِق ونان، مےٚ پیوٚو چٮ۪تھ آبِ زمزم، توتہِ کیٛاہ گوٚو؟ ییٚلہِ اِنسان سٕنٛز یہِ اِنسٲنیت گِران چھِ، ییٚلہِ اِنسان سٕنٛز یہِ اِنسانیت صفت گِران چھِ، یہِ چھِ یی بنان خۄدا صٲبس تہِ ظُلم، پننِس پانس تہِ ظُلم، أمِس اِنسان حیوانن ہٕنٛدِ کھۄتہٕ بدتر چھِ یِم۔ یِم چھِنہٕ اِنسان کینٛہہ، بلکہِ یِم چھِ شیطان۔ یِم چھِ تِم کامہِ کران یِم شیطان اوس کران، یِم چھِ تِم کامہِ کران یِم شیطانس آسہٕ کرنہِ۔ اور ییٚمہِ ساتہٕ یِم گُمراہ گژھان چھِ، ییٚمہِ ساتہٕ یِم فتنہٕ و فساد کران چھِ، یِمن چھِ ونان فاسد، یِمن چھِ ونان فاسق، یِمن چھِ ونان مفسد۔ دوٚیِم کیٹاگری تِم اِنسان یِم مسجد منٛز گژھان چھِ، یِم مسجد پنٕنۍ میراث زانان چھِ، یِم مسجد پنٕنۍ ملکیت زانان چھِ۔ کیازِ سا؟ مےٚ اوس بٕڈبب یتھ متوِل، مےٚ اوس بٕڈبب یتھ پران آزان، آز چھِ مےٚ پرٕنۍ آزان، آز چھِ فلٲنۍ صٲبس آزان پرٕنۍ، بہٕ ترٛاوٕ نہٕ یہِ آزان کِہیٖنۍ، گوٚو ٹھیٖک، پر سا آزان، کینٛہہ چھُنہٕ۔ مگر نٮ۪مازِ جماعت دِمو نہٕ بہٕ مسجد منٛز برپا کرنہٕ کِہیٖنۍ، نٮ۪ماز جماعت دِمو نہٕ بہٕ پرنہٕ کِہیٖنۍ۔ کیازِ؟ مےٚ اوس نا بٕڈبب، تٔمۍ تہِ دِژ نہٕ ییٚتہِ نٮ۪ماز پرنہٕ کِہیٖنۍ۔ گوٚو بندے خدا، گوٚو چون بٕڈبب گوٚو، ژٕ کر پنٕنۍ فکر، ژٕ کتھ چھُکھ بٕڈبب سُنٛد ونان، ژٕ کتھ چھُکھ مٲلۍ سُنٛد ونان؟ گوٚو چون مول اوس غلطس ساتھ دِوان، چون بُڈبب اوس غلطس ساتھ دِوان۔ تاکیٖد چھُ آمُت نمازِ جماعت پٔرِو، نمازِ جماعت مہٕ رُکٲیِو۔ اگر نمازِ جماعت خٲطرٕ تۄہہِ ٹایم تہِ پیٚیو دیُن، 10 منٹ، 20 منٹ، اوٚڑ گھنٹہٕ تہِ پیٚیو پرٛارُن، لیٹ نماز پرٕنۍ، مگر نماز پٔرِو جماعتس سۭتۍ۔ چون بُڈبب اوس نہٕ دِوان نماز پرنہٕ، اَمیُک مطلب ما گوٚو ژٕ تہِ دِکھ نہٕ پرنہٕ؟ چون بُڈبب اوس غلط کران، تیٚلہِ اوس قرآن صریحاً غلط ونان اتھ چیٖزس، تِکیازِ ییٚمہِ ساتہٕ پیغمبر رحمت حضرت محمد صلی اللہ علیہ وسلم آے، تِم ٲسۍ ونان تِم لُکھ تٔمِس، یا رسول اللہ صلی اللہ علیہ وسلم، سٲنۍ بُڈبب ٲسۍ نہ یِتھ پٲٹھۍ کران، سٲنۍ آبا اجداد ٲسۍ نہ یِتھ پٲٹھۍ کران؟ اور واپس فرماوان تِمن خدا جواب دِوان، تِم ٲسۍ سٲری گمراہ، تِم ٲسۍ سٲری مفسد، تِم ٲسۍ سٲری فاسد، تِم ٲسۍ سٲری فاسق۔ تِکیازِ حُکمِ خدا چھُ لا الہ الا اللہ، حُکمِ خدا چھُ عبادت کرُن، اور حُکمِ خدا چھُ نماز پٔرِو جماعتس سان۔ اور ییٚمہِ ساتہٕ نہٕ ژٕ جماعت دِکھ پرنہٕ کِہیٖنۍ تہِ نہٕ، ژٕ وٕچھ ژٕ کٕمو منٛز چھُکھ یِوان۔ اوے فرماوان امام صادق علیہ السلام، اے لُکو، مسجد منٛز گٔژھِو، مسجد کٔرِو آباد۔ تُہۍ چھِو یژھان خدا صٲبس سۭتۍ کلام کرُن، گٔژھِو مسجد منٛز۔ تُہۍ چھِو راتھ دۄہ دعا کران، خدا صٲب حج بیت اللہ کر نصیب، خدا صٲب زیارت کر نصیب۔ اگر تُہۍ یژھان چھِو خدا صٲبُن گرٕ اژُن، گژھ مسجد منٛز، سُہ چھُے خداے سُنٛد گرٕ۔ پر نماز، کر خدا صٲبس سۭتۍ کلام، ہم کلام گژھ خدا صٲبس سۭتۍ۔ اسہِ چھُ یہِ بوزان، مگر اتھ پٮ۪ٹھ چھُنہٕ یقیٖن کینٛہہ، أسۍ گژھو توٚت خانہ کعبہٕ گژھٕنۍ۔ پتہٕ یِوان تورٕ، پتہٕ ونان شٲعر بیٚیہِ یِہوٚے لفظ، مےٚ پیوٚو چٮ۪تھ آبِ زمزم۔ تتہِ آبِ زمزم سۭتۍ سرٛان کٔرِتھ تہِ ییٖتن یہِ، احرام سٕے منٛز لوٚگتن یہِ، مگر ییٚمہِ ساتہٕ نہٕ حق ادٲیی آسن کٔرمٕژ کِہیٖنۍ تہِ، ییٚمہِ ساتہٕ کٲنٛسہِ ہُنٛد لُکہٕ ہُنٛد حق آسن کھیوٚمُت، خُمسُ زکات آسن نہٕ دیُتمُت کِہیٖنۍ تہِ، کچھ نہیں ہونے والا۔ اوے فرماوان پیغمبر رحمت حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، میانہِ اُمت خٲطرٕ چھِ سیاحت، یعنی تفریح، یعنی یتھ أسۍ کٲشِر پٲٹھۍ انگلشس منٛز چھِ پکنک ونان۔ ییٚلہِ انسان پکنک چھُ گژھان، یہِ کیٛاہ گژھان اَتہِ؟ خۄش تہٕ خۄشحال، آب تہِ وٕچھان، باقٕے چیٖز تہِ وٕچھان۔ مگر پیغمبر رحمت فرماوان، میٲنِس اُمت سٕنٛدِ خٲطرٕ چھِ سیاحت تہٕ بیٚیہِ بہتریٖن جاے مسجد۔ ییٚمہِ ساتہٕ یہِ مسجد منٛز گژھِ، یہِ عبادت خدا کرِ، أمۍ سُنٛد دل چھُ سرور گژھان۔ ألا بذكر الله تطمئن القلوب۔ مگر اَسہِ چھُ ساروی کھۄتہٕ زیادٕ تنگ ٹایم، ساروی کھۄتہٕ زیادٕ سُہ جیرٕ پٮ۪ٹھ یِوان کَتہِ؟ مسجد منٛز۔ اورٕ یِوان دروازٕ پٮ۪ٹھ، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ۔ أڑۍ چھِ پران وضو کران، اللہ اکبر، اللہ اکبر، اگر تُہۍ اذان اقامت پٔرِتھ۔ کیٛازِ سا ٹایم گژھِ زیادٕ۔ اگر فون آو، 2 منٹ ٹھٔہر تہٕ 2 منٹ دِمہٕ بہٕ نٮ۪ماز، خۄدا صٲبَس تھاو مِنت، تھاو ژٕ کانٛگٕر پھُکِتھ، بہٕ یِمہٕ وۄستَس۔ یہِ چھُ سانٮ۪ن نٮ۪مازَن ہُنٛد حال، یہِ چھُ سانٮ۪ن مسجدَن ہُنٛد حال۔ بس ٲسۍ زیو پننٮ۪ن نٮ۪مازَن، پننٮ۪ن مساجدن، یِمن ہیٚیِو اہمیت۔ اوے فرمان امام خمینی رضوان اللہ تعالیٰ علیہ، تُہۍ وٕچھِو بہتریٖن تشبیہ کیٛاہ کٔرمٕژ امام خمینی اتھ مسجد شریفس، دپان یِتھ پٲٹھۍ آرمی، یِم آرمی منٛز وٕچھمٕژ آسہِ، آرمی منٛز ما آسہِ کانٛہہ، ییٚمہِ ساتہٕ کٲنٛسہِ گارد چھِ آسان، أمِس چھُ آسان بُتھِ دِتھ سُہ، تَتھ کیٛاہ چھِ وَنان، گارد تہِ چھُ شاید وَنان، یَتھ سُہ بُتھِ ہول ہیوٗ چھُ آسان، پَتہٕ چھِ آسان اَپٲری آرمی وٲلۍ گَن ہٮ۪تھ وٕچھان، تاکہِ بینکر، تاکہِ یہِ گژھِ، اَتھ گژھِ نہٕ کَرُن اَٹیک کانٛہہ۔ امام خمینی رضوان اللہ تعالیٰ علیہ تہِ فرماوان، یۄس یہِ مسجد چھےٚ، یہِ چھُ اسلامُک سنگر اکھ۔ سنگر یعنی فارسیس منٛز ونان سنگر بینکرس۔ یہِ چھُ اکھ بینکر یُس اسلامس دفاع چھُ، یُتھ نہٕ اسلامس پٮ۪ٹھ یِن اٹیک گژھِ۔ ییٚمہِ ساتہٕ ژٕ نماز چھُکھ پران، ییٚمہِ ساتہٕ ژٕ مسجد چھُکھ بناوان، ییٚمہِ ساتہٕ ژٕ اتھ مسجدِ منٛز گژھان چھُکھ، باقین چھِ خیال روزان کہِ اتھو ییٚتٮ۪ن چھِ مسلمان بسان، اتھو ییٚتٮ۪ن چھِ مسلمان حفاظت کران پننِس دیٖنس۔ یِتھ پٲٹھۍ بارڈرس پٮ۪ٹھ، یِتھ پٲٹھۍ لشکر پننِس اکھ لشکرس بارڈرس پٮ۪ٹھ حفاظت امہِ کمانڈر سٕنٛدِ ذٔریعہٕ، تٔمۍ سٕنٛدِ فرمان سۭتۍ، تٔمۍ سٕنٛدِ حُکمہٕ سۭتۍ اتھ منٛز اژان چھُ اور حفاظت کران چھُ، یِتھے پٲٹھۍ چھِ مسلمان پننِس دیٖنس، پننِس ایٖمانس حفاظت کران امی نمازِ سۭتۍ۔ کتہِ؟ مسجد منٛز۔ اتھ ونان امام خمینی، یہِ ہسا چھُ اکھ بینکر، اکھ اسلامی بینکر اکھ، یُس حفاظت چھُ اتھ اسلامس کٔرِتھ۔ اوے فرماوان امیر المومنین علی ابن ابی طالب، مےٚ ہسا چھِ جنتہٕ کھۄتہٕ، یعنی اگر بہٕ جنتس منٛز بیٚہمہٕ، تَمہِ کھۄتہٕ بہتر چھُ مےٚ باسان بہٕ بیٚہمہٕ مسجد منٛزٕے۔ کہِ مےٚ چھُ سا اَمہِ کھۄتہٕ بہتر باسان، جنتہٕ کھۄتہٕ بہتر باسان کیٛاہ؟ مسجد منٛز۔ سوالس واپس دِوان جواب۔ اگر بہٕ جنتس منٛز بیٚہمہٕ، اتہِ چھُ مےٚ پنُن دِل مسروٗر گژھان، اتہِ چھِ مےٚ پنٕنۍ خوشی میلان، مٮ۪وٕ چھُم میلان، آب چھُ میلان، سکوٗن چھُ میلان، خوشی چھم میلان۔ مگر ییٚمہِ ساتہٕ بہٕ مسجد منٛز چھُس بیٚہوان، اتھ مسجد منٛز بیٚہنہٕ سۭتۍ چھُم کُس؟ میون خالق، میون رازق، میون مالک، میون خدا رٲضی گژھان تہٕ خوشنوٗد گژھان۔ اوے چھُس بہٕ ونان، مےٚ چھُ پننہِ رضایت کھۄتہٕ، مےٚ چھُ پننہِ خوشنوٗدی کھۄتہٕ بہتر خوشنوٗدی باسان پننِس خالق سٕنٛز، پننہِ رازق سٕنٛز۔ اگر انسان مسجد منٛز بیٚہوان چھُ، عبادت کران چھُ، یہِ خٲلی مسجد منٛز بِہِنۍ صلواتی پٔرِنۍ عبادت چھس یِوان شُمار کرنہٕ، یہِ مسجد منٛز بِہِنۍ ذکر خدا کٔرِنۍ عبادت چھس یِوان شُمار کرنہٕ۔ اوے فرماوان امیر المومنین، مےٚ چھُ جنتہٕ کھۄتہٕ بہتر باسان بہٕ بیٚہمہٕ مسجد منٛز اور ذکر خدا کرٕ، ییٚمہِ سۭتۍ مےٚ خدا صٲب چھُ رٲضی گژھان۔ امام صادق علیہ السلام اکھ روایت کر بیان، یہِ چھُ کۭژاہ تاکید چھِ اتھ مسجد آمٕژ، مت پٔرۍتو گرن منٛز نماز۔ اگر گرس منٛز نماز چھو پرٕنۍ، مستحب نماز پٔرِو گرن منٛزٕے، تہجد پٔرِو گرن منٛزٕے۔ تاکید چھُ آمُت تہجد پٔرِو گرن منٛزٕے، مگر وٲجِب نماز پٔرِو مسجدن منٛزٕے۔ مہ پٔرِو دِکھاوا خٲطرٕ کٲنٛسہِ ہٕنٛز مسجد منٛز نماز، آغہٕ صٲب یا مولوی صٲب یی تہٕ وۄنۍ لاگو أسۍ اتھ زیٖٹھ نماز پرٕنۍ۔ فرماوان امام صادق علیہ السلام، ترٛےٚ چیٖز پگاہ محشرس منٛز کرن شکایت۔ اکھ گوٚو شکایت اگر کٲنٛسہِ گامہٕ نِش کرو، پتہٕ منٛگو معٲفیا وٲفیا تہٕ ترٛاوو۔ نہ، دپان یِم ترٛےٚ چیٖز کرن پگاہ خدا صٲبس نِش شکایت۔ ییٚلہِ خدا صٲبس نِش شکایت واتہِ، تتہِ کیٛاہ؟ تتہِ چھُ جج تہِ سُے، وکیٖل تہِ سُے، گواہ تہِ سُے، سورُے کینٛہہ چھُ خدا صٲب تتہِ پانے۔ دپان گۄڈٕنیُک چیٖز یُس پگاہ شکایت کرِ، سُہ گٔے مسجد۔ سُہ مسجد یۄس بناونہٕ آسہِ آمٕژ، مگر نماز آسن نہٕ تتھ منٛز پران کِہیٖنۍ، آباد آسہِ نہٕ سُہ، زیٖنت آسہِ نہٕ اَمہِ نمازِ سۭتۍ تتھ مسجد یِوان دِنہٕ کِہیٖنۍ تہِ نہٕ، صاف سُتھرٕ آسہِ نہٕ سُہ مسجد یِوان تھاونہٕ کِہیٖنۍ تہِ نہٕ، اَمہِ مسجد ہُنٛد خیال آسہِ نہٕ یِوان تھاونہٕ کِہیٖنۍ تہِ نہٕ۔ اَمہِ پتہٕ فرماوان، یِم مسجد ہٕنٛدۍ ہمساے آسن، یِمن کرِ زیادٕ پگاہ خدا صٲبس نِش یہِ مسجد شکایت کہِ یِم ٲسۍ مےٚ ہمساے، یِم ٲسۍ گرِ پران نماز، بدون عذر ٲسۍ یِم پران گرِ نماز۔ امیر المومنین علی ابن ابی طالب فرماوان، ییٚمہِ ساتہٕ پگاہ یہِ مسجد شکایت کرِ کہِ یِم ٲسۍ تِم انسان، یِمو بہٕ بنووُس مگر نماز پٔرٕکھ نہٕ کِہیٖنۍ، یِمو بہٕ بنووُس مگر آباد کٔرٕس نہٕ کِہیٖنۍ، یِمو بہٕ بنووُس مگر خیال کوٚرہَم نہٕ میون کِہیٖنۍ تہِ نہٕ۔ دپان امیر المومنین علی ابن ابی طالب فرمان، یُس مسجد ہُنٛد ہمساے آسہِ، سُہ اگر گرِ پرِ نماز، تٔمۍ سٕنٛز نماز چھَنہٕ صحیح کِہیٖنۍ تہِ نہٕ۔ اگرچہ شرعی طور پر أمۍ سٕنٛز نماز چھِ صحیح، مگر أمۍ سٕنٛز اتھ نماز چھَنہٕ تیوٗتاہ ویلیو کِہیٖنۍ تہِ نہٕ۔ یہِ مسجد چھےٚ شکایت کران خداے سٕنٛدِ بارگاہہِ منٛز، اور یہِ نماز تہِ چھَس پگاہ شکایت کران، یہِ نماز تہِ چھَس ناراض گژھان۔ اَمہِ پتہٕ یِوان سوال کرنہٕ، سُہ انسان یُس بیمار آسہِ، یہِ ہیٚکہِ نہٕ مسجد گٔژھِتھ کِہیٖنۍ تہِ، أمۍ سُنٛد عذر چھُ قبوٗل۔ فرماوان امیر المومنین علی ابن ابی طالب، یُس انسان مسجد ہٕنٛز آذان ہٕنٛز آواز بوزِ، سُہ چھُ مسجد ہُنٛد ہمساے۔ ییٚتَس تٔمِس یہِ آواز واتہِ، توٚتامَتھ چھُ یہِ مسجد ہُنٛد ہمساے، أمِس چھِ مسجد منٛز نماز پرٕنۍ۔ اگر صُبحٲے أمِس کُنہِ ساتہٕ مسٹیک گژھِ تہِ، بیٖلر گژھٮ۪س تہِ، مگر پیشن دِگر تہٕ شام خۄفتن چھِ أمِس مسجد منٛز پرُن۔ پیشن دِگرس تہِ چھُ اوٗرۍ یہِ، کٕہٕنۍ تہِ پرواے چھُنہٕ، مگر یتھ ٹایمس یہِ گرِ چھُ، أمِس چھَنہٕ گرِ نماز پرٕنۍ کینٛہہ، بلکہِ أمِس چھِ مسجد منٛز پرٕنۍ۔ وۄنۍ چھِ یہِ ونان پنٕنۍ منمٲنی ونان، نہ، مےٚ چھَنہٕ پَے، اَتہِ چھِ فتنہٕ، اَتہِ چھِ فساد۔ ہو بندے خدا، خانہ کعبس منٛز تہِ اوس فتنہٕ تہٕ فساد، تَتہِ تہِ ٲسۍ کفار تہٕ مشرکین۔ مگر پیغمبر صٲبن دوٚپ، بہٕ کٔرِو تُہۍ حرام، مسجد نبویس منٛز ٲسۍ نا، تَتہِ ٲسۍ نا فتنہٕ تہٕ فساد؟ مسجد ضرارہ آیہِ نا فتنہٕ تہٕ فساد؟ محکم روٗزِو۔ اگر فتنہٕ و فساد چھِ، اَمہِ چانہِ نماز پرنہٕ سۭتۍ گژھِ فتنہٕ دوٗر۔ اگر اَتہِ کانٛہہ مسلہٕ گژھان چھُ، چانہِ اَمہِ نماز پرنہٕ سۭتۍ گژھِ یہِ مسلہٕ دوٗر۔ بس عزیزو، مسجد منٛز گٔژھِو، نماز پٔرِو مسجد منٛز، نہ کہِ گرن منٛز۔ دوٚیِم چیٖز یُس پگاہ شکایت کرِ، سُہ گوٚو عالم، ییٚمِس عالمس نہٕ پرٛژھنہٕ یی کِہیٖنۍ، اور سُہ قرآن کریم یُس نہٕ پرنہٕ یی کِہیٖنۍ۔ امام صادق ٲخرس منٛز اتھ روایتس منٛز فرماوان، خیال تھٲیزِ اے بنی نوع انسان، خیال تھٲیزِ، ییٚمہِ ساتہٕ مسجد منٛز گژھکھ، خیال تھٲیزِ یہِ چھُے خداے سُنٛد گرٕ۔ خیال تہٕ احترام تھٲوزِ اَمہِ مسجد ہُنٛد، آداب الصلاۃ، آداب مسجد کٔرزِ ادا، اَدٕ أژزِ اَتھ مسجد منٛز۔ پنُن پان کٔرزِ مزین، پنُن پان کٔرزِ پاک تہٕ صاف۔ یُس انسان وُنہِ ہفتس یِمے پلو لٲگِتھ آسہِ آسان، ہفتس تہِ آسن نہٕ سرٛان کوٚرمُت کِہیٖنۍ، اور ہفتہٕ گٔژھِتھ آسہِ جمعس تہِ واتان، یِتھ پٲٹھۍ سرٛان کران آسہِ نہٕ کِہیٖنۍ، غسل آسہِ نہٕ کران کِہیٖنۍ، پنُن پان آسہِ نہٕ مزین کران کِہیٖنۍ۔ امام صادق علیہ السلام فرماوان، اگر یِم ونن أسۍ چھِ شیعہ، یِم چھِ اپُز ونان۔ تِکیازِ جمعہ چھُ مُسلمانن ہٕنٛدِ خٲطرٕ مزین کرُن، جمعہ چھُ مُسلمانن پنُن پان مزین کرُن اور جمعس پٮ۪ٹھ واتُن نماز کرٕنۍ ادا۔ بس اللہ تعالیٰ دِیِن اسہِ بحقِ محمد و آلِ محمد توفیق حقیقی عبادت، حقیقی بندگی کرنُک، اور خصوصاً یِتھ پٲٹھۍ چھِ فرماوان، زینو، زینت بنٲیِو پنُن پان مسجد۔